دوٚپہس، ہے، تَتہِ چھِنہٕ تقسیٖم گژھان کانٛہہ وراثت کِہیٖنۍ، ژےٚ کیٛاہ ووٚنُتھ اَسہِ؟ دوٚپنَکھ، تَتہِ کیٛاہ وٕچھوکھ تۄہہِ لُکھ کران؟ دوٚپُس، تَتہِ ہسا وٕچھ مےٚ لُکھ نٮ۪ماز پران۔ یہِ ووٚنُس یِمو لُکو جواب، تَتہِ نہ سا چھِنہٕ تقسیٖم وراثت میٖراث کران کِہیٖنۍ، بلکہِ تَتہِ ہسا وٕچھ اَسہِ لُکھ نٮ۪ماز پران۔ دوٚپُس، بیٚیہِ؟ دوٚپُس، کینٛہہ ٲسۍ تِلاوت کران۔ دوٚپُس، بیٚیہِ؟ دوٚپمَس، کینٛہہ ہسا ٲسۍ قرآنَس پٮ۪ٹھ غور و فِکر کران، حلال و حرامٕکۍ یِم مسلہٕ چھِ، تِم ٲسۍ تِم حل کران، سمجھاوان تہٕ بیٚیہِ ٲسۍ تِم سمجھاوان قرآنِ مجیٖد۔ دوٚپُس، یِہوٚے چھِنہ رسوٗلِ پاک صٲبَن ہٕنٛز وراثت چھِ یِہوٚے۔ تِم چھِنہٕ درہم تہٕ دینار ترٛاوان وراثتس منٛز کِہیٖنۍ، بلکہِ تِم چھِ علم ترٛاوان۔ پانس اندر چھُ حسن۔ من الشيطان الرجيم. اور بقول ایک ونیاو اکہِ دۄہ أکۍ مولوی۔ آسُکھ حوالہٕ کٔرمٕژ۔ آسمانی ہم کو دے مارا کبھی اے نوجوان مسلم۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ یِم حدیثن روایت چھِ کٔرمٕژ، تِم چھِ کم و بیش 1600 حدیث۔ یِمن ہٕنٛز روایت چھِ کران ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ تہٕ اسلام برونٛہہ اوس أمِس ناو عبدِ شمس۔ عبدِ شمس، عبد چھِ ونان بندس، شمس چھِ ونان آفتابس، آفتابُک بندٕ۔ پتہٕ ییٚلہِ أمۍ اسلام قبوٗل کوٚر، رسوٗلِ پاک صلی اللہ علیہ وسلمو بدلوو أمۍ سُنٛد ناو۔ فرمووُس کہِ یُس ژےٚ ناو چھُ، یہِ چھُنہٕ ٹھیٖک کِہیٖنۍ، یہِ چھُ مُشرِک ناو۔ اَتھ منٛز چھِ شرکٕچ بوٗ یِوان۔ یِتھَے پٲٹھۍ بدلووُکھ أمِس ناو، أمِس تھوٚوُکھ ناو عبدالرحمان۔ کینٛہہ محدثیٖنو چھُ لیوٚکھمُت، أمِس ہسا اوس پتہٕ ناو عبدالرحمان بن صخر۔ کینٛہہ چھِ وَنان، نہ سا عبدالرحمانٕے یوت اوسُس۔ اَمہِ تَلہٕ توٚر یہِ تہِ فِکرِ کہِ رسوٗلِ پاک صٲبو بدلٲے نہٕ سارنٕے صحابن ناو کینٛہہ۔ تٔمۍ سٕے صحابیَس بدلووُکھ ناو، ییٚمۍ سُنٛد ناو مُشرِک ناو اوس، یُس بُتَس سۭتۍ اوس منسوٗب یا بدل کانٛہہ یَتھ معنی اوس غلط نیران، تٔمۍ سُنٛدُے صحابی سُنٛد ناو بدلووُکھ۔ اور أمِس تھوٚوُکھ ناو ابو ہریرہ رضی اللہ تعالیٰ عنہَس عبدالرحمان۔ تہٕ اَمی ناوٕ سۭتۍ اوس یہِ پَتہٕ یِوان پہچان۔ مگر أمِس اوس رسوٗلِ پاک صٲبو تھوٚومُت لقب ابو ہُریر۔ ہُر چھِ وَنان برٛارِ۔ تہٕ یہِ اوس پسنٛد یِہوٚے کران، یُس رسوٗلِ پاک صٲبو أمِس ناو تھوٚو ابو ہریرہ، ہِر چھِ وَنان بیٛارِ، یہِ اوس یہِ ناو زیادٕ پسنٛد کران اور صحابن تہِ اوس وَنان، مےٚ تھٲیِو یِہوٚے، کیٛازِ مےٚ ہسا کوٚر رسوٗلِ پاک صٲبو ٹانٛٹہٕ نیرٕ سۭتۍ یہِ ناو ابو ہریرہ، تہٕ یِہوٚے ناو، اَمی ناوٕ سۭتۍ ہسا چھِ مےٚ آلو تہِ کران۔ ابو ہریرہ سٕنٛز یۄس زندگی چھِ، أمۍ ٲس پنٕنۍ سٲلِم زندگی رسوٗلِ پاک صٲبُن خٲطرٕ وقف کٔرمٕژ، سٲلِم زندگی۔ اَوَے چھِ أسۍ وٕچھان کہِ یہِ اوس پانٛژن ٹایمن پران نٮ۪ماز رسوٗلِ پاک صٲبُن پتہٕ۔ تہٕ تعلیٖم تربیت تہِ اوس أمِس کران پیغمبر جناب صلی اللہ علیہ وسلم پانے۔ پتہٕ ہیٚکِو تُہۍ پانے وٕچھِتھ، یُس پانٛژن ٹایمن آسہِ ہا رسوٗلِ پاک صٲبن نظرن نِش أتی، تعلیٖم و تربیت تہِ کرِہَس، یُس عظیٖم الشان، ساروی کھۄتہٕ صادق، مصدوق تربیت کرن وول، سُہ اوس رسوٗلِ پاک صٲبُن ذات۔ تِموٕے چھِ أمِس تربیت کٔرمٕژ۔ پتہٕ آسہِ تۄہہِ وٕچھُن پانے، ییٚمِس رسوٗلِ پاک صٲبن پانہٕ آسہِ تربیت کٔرمٕژ، تہٕ سُہ انسان کیُتھ آسہِ، سُہ صحابی، تٔمۍ سٕنٛز شان کیٛاہ آسہِ۔ اور تُہۍ وٕچھِو یہِ تہِ کہِ أمۍ اوس نہٕ پَتہٕ خانٛدر کوٚرمُت کِہیٖنۍ۔ ییٖتِس کالَس رسوٗلِ پاک صٲب ٲسۍ حالِ حیات، انتقال اوس کرنَے، توٚتَس تامَتھ کوٚر نہٕ ابو ہریرہ نکاح کِہیٖنۍ۔ یہِ اوس 24 گٲنٛٹَن آسان مُدعے گٔنٛڈِتھ رسوٗلِ پاک صلی اللہ علیہ وسلمس۔ تہٕ ییٚمہِ ساتہٕ یہِ اسلام قبوٗل چھِ کران، پَتہٕ چھِ أمۍ سٕنٛز موج آسان، سۄ چھِ کوٗشِش کران کہِ ابو ہریرہ یُس چھُ، یہِ گوٚژھ بیٚیہِ بَنُن کٲفِر، یہِ گوٚژھ دیٖنِ اسلام ترٛاوُن۔ اور سۄ چھِ آسان أمِس اصرار اَتھ پٮ۪ٹھ کران کہِ ژٕ کر سا بیٚیہِ کُفرِستانُک یُس یہِ کُفرِستان کُفُر یُس چھُ، ژٕ کر سا بیٚیہِ اختیار۔ ابو ہریرہ رضی اللہ عنہ چھُ أمِس نکار کران۔ اور ابو ہریرہ اوس أمِس واپس دِوان دعوت اسلامٕچ۔ یہِ چھُ پانے کران بیان، دَپان، اَکہِ لٹہِ ہسا ووتُس بہٕ کہِ مےٚ ہسا دِژ پننہِ ماجہِ دعوت۔ أمۍ نسا کٔر نہٕ میٲنۍ دعوت قبوٗل کینٛہہ، بلکہِ أمۍ ہسا ؤنۍ نازیب الفاظ رسوٗلِ پاک صلی اللہ علیہ وسلم سٕنٛدِس شانس اندر۔ دَپان، مےٚ نسا گوٚو نہٕ یہِ برداش۔ مےٚ دوٚپُس، سٲلِم ہٮ۪کہٕ بہٕ برداش کٔرِتھ، مگر یہِ گژھِ نہٕ مےٚ برداش۔ دَپان، مےٚ ہسا گوٚو برداش نٮ۪بر یہِ۔ تہٕ مےٚ نیوٗ تشریٖف رسوٗلِ پاک صلی اللہ علیہ وسلمس نِش۔ بہٕ ہسا آس رسوٗلِ پاک صٲبُن نِش۔ تِم لٔگۍ مےٚ عرض کرنہِ، یا ابو ہریرہ، ژٕ کیٛازِ چھُکھ آز غمگیٖن؟ چون بُتھ چھُ وَنان ژٕ چھُکھ غمگیٖن، کیٛاہ دٔلیٖل؟ تہٕ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یۄس حظ مےٚ موج چھِ، مےٚ حظ دِژ تٔمِس دعوت دیٖنٕچ، تہٕ تٔمۍ حظ کٔر تُہٕنٛدِس شانَس منٛز نازیب الفاظ استعمال، مےٚ نہ حظ گٔے نہٕ تِم برداش کِہیٖنۍ۔ تہٕ رسوٗلِ پاک صلی اللہ علیہ وسلم فرمووُس، ابو ہریرہ، وۄنۍ کیٛاہ چھُ چون غرض؟ فرمووُس، یا رسول اللہ صلی اللہ علیہ وسلم، میٛانہِ ماجہِ خٲطرٕ کٔرِو حظ دُعا، سۄ گٔژھ کیٛاہ کَرٕنۍ؟ اسلام قبوٗل کَرٕنۍ۔ تہٕ اَتٮ۪ن توٚر یہِ بیٛاکھ چیٖز تہِ مسلہٕ فِکرِ، ییٚلہِ اَسہِ کٲفرَس آسہِ یہِ کینٛہہ کٲفِر آسہِ کَرِ، أسۍ چھِ تُلان تہٕ کَران أمِس وُہ وُہ۔ حالانکہ رسوٗلِ پاک صٲبُن یُس ادب یُس چھُ، سُہ اوس دُعا کَران۔ مثلاً حضرت عمر رضی اللہ، تٔمِس خٲطرٕ تہِ کوٚر رسوٗلِ پاک صٲبُن کیٛاہ؟ دُعا۔ یہِ گوٚژھ اسلام قبوٗل کَرُن۔ کیٛازِ یُس یہِ شدت چھُ آسان کُفرَس منٛز، ییٚلہِ اسلام چھُ قبوٗل کَران، یہِ چھُ شدت اَمہِ کھۄتہٕ تیز یِوان۔ یہِ چھُ پَتہٕ یہِ شدت اختیار کَران، یہِ طاقت کَران استعمال پَتہٕ اسلام خٲطرٕ۔ تہٕ رسوٗلِ پاک صلی اللہ علیہ وسلم دَپان، ابو ہریرہ دَپان، رسوٗلِ پاک صلی اللہ علیہ وسلمو کٔر کٲم، أمۍ ہسا کٔر کٲم، أمۍ ہسا تُلۍ دستِ مُبارک آسمانس کُن۔ دَپان، ییٚلہِ ہسا یِمو دستِ مُبارک تُلۍ تھوٚد تہٕ مےٚ تُج کُنی دَب، بہٕ گوس گرٕ۔ کیٛازِ أمِس اوس یقیٖن کہِ رسوٗلِ پاک صلی اللہ علیہ وسلمو تُلۍ دستِ مُبارک، اللہ تعالیٰ کرِ یہِ دُعا قبوٗل۔ دَپان، ییٚلہِ ہسا بہٕ گرٕ گوس تہٕ اَتہِ چھِ مےٚ یِوان آبٕچ آواز چھِ مےٚ یِوان، مےٚ ہسا کوٚر دروازس صدا۔ ماجہِ ووٚنُم، نہ، وُنہِ مہٕ یہِ کِہیٖنۍ، بہٕ چھُسے غسل کران۔ دَپان، کینٛہہ ٹایم ہسا گوٚو، رسوٗلِ پاک صلی اللہ علیہ وسلم فرموو مےٚ، بہٕ چھُسے غسل کران، اور أتھۍ منٛز ہسا گٔے کٲم، ییٚلہِ ہسا بہٕ اندر آس، دوٚپُن، اَژ وۄنۍ اندر۔ ییٚلہِ بہٕ اندر ژاس، تہٕ میانہِ ماجہِ ہسا پوٚر أتی، اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ہسا پوٚر کلمہٕ۔ دَپان، ییٖژاہ گٔے مےٚ خوشی کہِ زندگی منٛز گٔے نہٕ مےٚ ییٖژاہ خوشی کُنہِ دۄہ۔ ییٖژاہ خوشی مےٚ اَمہِ دۄہ گٔے، ییٚمہِ دۄہ رسوٗلِ پاک صلی اللہ علیہ وسلمو دُعا کوٚر تہٕ میانہِ ماجہِ پوٚر کلمہٕ۔ دَپان، یہِ اوس عظیٖم الشان سُہ گٔر میانہِ خٲطرٕ۔ تہٕ ابو ہریرہ رضی اللہ تعالیٰ عنہ پانے بیان کران، دَپان، بہٕ ہسا اوسُس مُدٲے گنٛڈان رسوٗلِ پاک صلی اللہ علیہ وسلمن۔ اور پتہٕ ہسا وُچھ نہٕ مےٚ رسوٗلِ پاک صلی اللہ علیہ وسلم یوٗتاہ خوٗبصوٗرت کانٛہہ شخصٕے وُچھ نہٕ مےٚ دُنیاہَس منٛز۔ پوٗرٕ کائناتَس منٛز وُچھ نہٕ مےٚ تیُتھ خوٗبصوٗرتٕے کانٛہہ۔ یہِ اوس آسان 24 گٲنٛٹَن رسوٗلِ پاک صلی اللہ علیہ وسلم رویہِ مُبارکَس آسان مُدٲے گٔنٛڈِتھ۔ تہٕ اَکہِ لَٹہِ درٛاو ابو ہریرہ رضی اللہ تعالیٰ عنہ بازرَس منٛز۔ اَتہِ وٕچھِن صحابہ، یِم وٕچھِن اَتھ تجارتَس منٛز مگن گٔمٕتۍ، یِم وٕچھِن تجارت کران۔ عرض لوگُکھ کرُن، دوٚپُکھ، تۄہہِ چھو نا پتہ صحابو، تُہۍ کیٛازِ محروٗم گٔمٕتۍ؟ رسوٗلِ پاک صلی اللہ علیہ وسلم یۄس میٖراث چھِ، سۄ چھِ تقسیٖم یِوان کرنہٕ وٕنکیٚس مسجد نبویَس اندر۔ صحابہ دورے سٲلِم، سٲلِم لوٗکھ دورے بازرَس منٛز، دوٚپُکھ، رسوٗلِ پاک صلی اللہ علیہ وسلم یۄس میٖراث چھِ، سۄ چھِ تقسیٖم سپدان مسجد نبویَس منٛز، سٲلِم دورے۔ دَپان، ییٚلہِ یِم گٔے، ابو ہریرہ دَپان، بہٕ پیارُس أتی بازرَس منٛز۔ یِم ہسا آیہِ واپس اورٕ، ییٚلہِ یِم تور گٔے، دوٚپہَس، ہے، تَتہِ چھِنہٕ تقسیٖم گژھان کانٛہہ وراثت کِہیٖنۍ، ژےٚ کیٛاہ ووٚنُتھ اَسہِ؟ دوٚپُکھ، تَتہِ کیٛاہ وٕچھوکھ تۄہہِ لُکھ کران؟ دوٚپُس، تَتہِ ہسا وٕچھ مےٚ لُکھ نٮ۪ماز پران۔ یہِ ووٚنُس یِمو لُکو جواب، تَتہِ نسا چھِنہٕ تقسیٖم وراثت میٖراث کران کِہیٖنۍ، بلکہِ تَتہِ ہسا وٕچھ اَسہِ لُکھ نٮ۪ماز پران۔ دوٚپُس، بیٚیہِ؟ دوٚپُس، کینٛہہ ٲسۍ تِلاوت کران۔ دوٚپُس، بیٚیہِ؟ دوٚپمَس، کینٛہہ ہسا ٲسۍ قرآنَس پٮ۪ٹھ غور و فِکر کران، حلال و حرامٕکۍ یِم مسلہٕ چھِ، تِم ٲسۍ تِم حل کران، سمجھاوان تہٕ بیٚیہِ ٲسۍ تِم سمجھاوان قرآنِ مجیٖد۔ دوٚپُس، یِہوٚے چھِنہ رسوٗلِ پاک صلی اللہ علیہ وسلمن ہٕنٛز وراثت چھِ یِہوٚے۔ تِم چھِنہٕ درہم تہٕ دینار ترٛاوان وراثتس منٛز کِہیٖنۍ، بلکہِ تِم چھِ علم ترٛاوان۔ اَمی ہسا موٗجوٗب ووٚن مےٚ تۄہہِ، تُہۍ گٔژھِو مسجد نبویَس منٛز اور تُہۍ کیٛاہ کٔرِو؟ تُہۍ کٔرِو سا تَتہِ علمِ دیٖن حٲصِل۔ یِہوٚے ہسا چھُ رسوٗلِ پاک صلی اللہ علیہ وسلمن ہٕنٛز وراثت چھِ یِہوٚے۔ اور فاقہٕ، فُقرٕ، سختی تہِ چھِ سارنٕے کھۄتہٕ زیادٕ یۄس چھُ تُلمٕتۍ صحابو منٛز، سُہ چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یہِ اوس اصحابِ صُفہ یِم ٲسۍ، اہلِ صُفہ یِم ٲسۍ مدیٖنہ منورس اندر، یِم تِم صحابہ ٲسۍ، یِمن گرٕ ور ٲسۍ کِہیٖنۍ، تِم ٲسۍ پتہٕ مسجد نبویَس منٛز بیٚہوان۔ یِموٕے منٛز اوس ابو ہریرہ رضی اللہ تعالیٰ عنہ تہِ۔ یہِ چھُ پانے بیان کران کہِ مےٚ ہسا اوس یوٗتاہ فُقرٕ تہٕ فاقہٕ ہٕنٛز یہِ کنڈِشن ہسا ٲس کہِ اَکہِ لٹہِ ہسا لٔج مےٚ ییٖژاہ بۄچھِ، بہٕ ہسا درٛاس تَتھ وَتہِ کِنۍ یَپٲرۍ عام طور پر صحابہ ٲسۍ نیران۔ دَپان، بہٕ درٛاس اَمی وَتہِ کِنۍ تہٕ بہٕ ہسا لوٚگُس یِمن بٔلۍ وَننہِ مسلہٕ۔ مےٚ سمجھٲو تُہۍ قرآنِ مجیٖدٕچ فلٲنۍ آیت۔ دَپان، اَصٕل ہسا اوس مےٚ غرض، مےٚ نی کانٛہہ گرٕ تہٕ مےٚ کھیٛاونایہِ کینٛہہ۔ دَپان، اورٕ ہسا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ أمۍ لوٚگ عرض کرنہِ، اے ابو ہریرہ، ژٕ کیٛاہ اَتٮ۪ن کران؟ دوٚپُس، مےٚ چھِ قرآنٕچ اکھ آیت، یہِ چھِنہٕ مےٚ یِوان اَمیُک مفہوٗم سمجھ کِہیٖنۍ۔ دَپان، أمۍ ہسا ووٚن مےٚ اَمیُک فہم تہٕ یہِ تہِ درٛاو۔ مگر اَصٕل یُس چیٖزس سَنیو نہٕ یہِ کِہیٖنۍ، مےٚ ٲس بۄچھِ لٔجمٕژ۔ دَپان، اَمہِ پَتہٕ ہسا حضرت عمر رضی اللہ تعالیٰ عنہ۔ دَپان، أمِس تہِ ووٚن مےٚ، دوٚپمَس، مےٚ چھِنہٕ آیت یِہُنٛد مفہوٗم سمجھ یِوان۔ دَپان، أمۍ تہِ ووٚن تہٕ یہِ تہِ درٛاو۔ دَپان، أمۍ اوس آسان پیغمبر جناب صلی اللہ علیہ وسلم۔ دَپان، پیغمبر ییٚلہِ آو علیہ الصلوۃ والسلام، دَپان، أمۍ ہسا پرزٕنوو ابو ہریرہ کیٛاہ، أمِس یہِ کیٛاہ چھُ ییٚتٮ۪ن بِہِتھ۔ دَپان، أمۍ ہسا کٔر مےٚ تھپھ نَرِ تہٕ نیوٗنَس پانَس سۭتۍ۔ دَپان، ابو ہریرہ، وَلہٕ أسۍ گژھو گرٕ۔ ییٚلہِ گرٕ وٲتۍ، رسوٗلِ پاک صلی اللہ علیہ وسلم، اَتہِ ؤلِکھ یِمَن اہلِ بیتَن، دوٚپُکھ، وَن سا، یور کیٛاہ چھُ آمُت؟ دوٚپُس، دۄدٕ پیالہٕ چھُ آمُت، یا رسول اللہ۔ یہِ حظ چھُ فلٲنۍ صحابَن سوٗزمُت دۄدٕ پیالہٕ تُہٕنٛدِ خٲطرٕ۔ دَپان، ابو ہریرہ رضی اللہ تعالیٰ عنہ، مےٚ ووٚن رسوٗلِ پاک صلی اللہ علیہ وسلم، گژھ، یِم اہلِ صُفہ چھِ، تِمَن کر آلو۔ دوٚپُکھ، تۄہہِ چھو دعوت آز کٔرمٕژ جناب رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ دَپان، بہٕ ہسا چھُس، ییٚلہِ بہٕ یِمَن آلو دِنہِ گوس، بہٕ چھُس پننِس پانَس چھُس وَنان، دۄدٕ پیالہٕ چھُ اکھ، یَپٲرۍ چھِ مےٚ بۄچھِ تہِ لٔجمٕژ صحیح، بہٕ چَمہٕ ہا یہِ پانسٕے، مےٚ چھِ واریاہ بۄچھِ لٔجمٕژ، ییٖتہِ ہن کَتہِ پوشہِ؟ دَپان، اللہ تعالیٰ ہن ہسا کٔر ییٖژاہ برکت اَتھ، ییٚلہِ ہسا یِم صحابہ سٲلِم آے، اصحابِ صُفہ، رسوٗلِ پاک صلی اللہ علیہ وسلم دیُت مےٚ یہِ دۄدٕ پیالہٕ، دوٚپہم، اے ابو ہریرہ، ژٕ کر کٲم، یُس یہِ دۄدٕ پیالہٕ چھُے، یہِ کر سا ژٕ تقسیٖم یِمن منٛز۔ دَپان، مےٚ ہسا کوٚر یہِ تقسیٖم یِمن منٛز، ساروی چیوٚو یہِ دۄد۔ پتہٕ ہسا ہُریو، پتہٕ ووٚنُم رسوٗلِ پاک صلی اللہ علیہ وسلمو، ابو ہریرہ، وۄنۍ کُس چھُ؟ دوٚپمَس، وۄنۍ حظ چھِ یا رسول اللہ ژٕ تہٕ بہٕ، زٕے حظ چھِ أسۍ۔ اَمہِ پتہٕ حظ دیُتُم مےٚ، دوٚپُکھ، چےٚ سا دۄد۔ ییٚلہِ ہسا مےٚ تہِ چیوٚو، مےٚ ہسا تُل وٕٹھ تھوٚد، دوٚپ، نہ، مےٚ بیٚیہِ چےٚ۔ ییٚلہِ ہسا مےٚ یٔڈ بٔرِتھ چیوٚو، پتہٕ دیُت مےٚ بیٚیہِ رسوٗلِ پاک صلی اللہ علیہ وسلم، پتہٕ ہسا چیوٚو کٕمو؟ پتہٕ کوٚر نوش سُہ رسوٗلِ پاک صلی اللہ علیہ وسلم۔ گوٚو، اللہ تعالیٰ ہن کوٗتاہ معجزٕ ہوو۔ عام انسانس نِش ہیٚکہِ نہٕ یہِ گٔژھِتھ، یہِ چھُ پیغمبرس سۭتۍ گژھان۔ اَوے یُس پیغمبر چھُ آسان، سُہ چھُ بشر آسان، مگر افضل البشر۔ انسانو منٛز ساروی کھۄتہٕ بہتریٖن انسان چھُ آسان پیغمبر۔ بیٛاکھ چیٖز تہِ چھُ اَتٮ۪ن تران فِکرِ کہِ رسوٗلِ پاک صلی اللہ علیہ وسلم، أکِس پیغمبرس چھِ آسان یِہوٚے خصوٗصیت، سُہ چھُ گۄڈٕنٮ۪تھ لُکن چاوان، پتہٕ چھُ چاوان پانہٕ۔ وۄنۍ وٕچھو أسۍ پانہٕ، ییٚمہِ ساتہٕ أسۍ پانہٕ محلہٕ زیُٹھ آسہِ، گامہٕ زیُٹھ آسہِ، سُہ چھُ کران کٲم، سُہ چھُ گۄڈٕنٮ۪تھ پنُن عیال بران، پتہٕ ییٚلہِ اَتہِ ہُرِ کینٛہہ، پتہٕ چھُ دِوان بقایاتن۔ مگر ساقہِ قوم چھُ آسان یِہوٚے، پیغمبر کریم صلی اللہ علیہ وسلمو چانٲے گۄڈٕنٮ۪تھ صحابہ، پتہٕ چوٚو کوٚرُکھ پانہٕ تناوُل یہِ۔ تہٕ ابو ہریرہ رضی اللہ تعالیٰ عنہ فرمان کہِ مےٚ ہسا کٔر یہِ کٲم، مےٚ ہسا چوٚو یہِ دۄدٕ پیالہٕ ہسا کوٚر مےٚ تناوُل، تہٕ مےٚ ہسا آو اَتھ بۄچھِ تھوڑا آرام۔ تہٕ اکثر تہٕ بیشتر چھُ ابو ہریرس متعلق یِوان کہِ یہِ اوس گرِکٮ۪ن اوس یہِ تُلان یَتھ تہجد وقتس، ؤتھِو پٔرِو تہجد۔ گرِکٮ۪ن تہِ اوس تُلان، پانہٕ تہِ اوس وۄتھان، دَپان اوس، ؤتھِو نٮ۪ماز پٔرِو۔ نٮ۪مازِ ہُنٛد ٹایم گوٚو، ؤتھِو پٔرِو سا نٮ۪ماز۔ اور اللہ تعالیٰ ہَس اوس زارٕ پار تہِ کران۔ اور سخی تہِ اوس یہِ واریاہ، دِل اوس أمِس واریاہ عٲری تہِ۔ اَکہِ ساتہٕ چھُ یہِ پانَے بیان کران، دَپان، مےٚ ہسا ٲس اکھ لونٛڈی، یعنی غۄلام ہسا ٲس مےٚ۔ دَپان، أمۍ ہسا کھول مےٚ اَکہِ دۄہ شرارت۔ دَپان، مےٚ ہسا کھوٚت زبردست شرارت، مےٚ تُل کوڑ تُل مےٚ، مےٚ دوٚپ، أمِس لایہِ بہٕ آز۔ دَپان، ییٚلہِ ہسا بہٕ گوس، مےٚ پیوٚو اَتہِ یاد، یہِ گٔژھ نہٕ پگاہ قیامتٕکۍ دۄہ مےٚ قصاصُک مُطالبہٕ کَرُن۔ مےٚ ہسا نیوٗ کوڑ واپس۔ اَمہِ پوٚت آو مےٚ بیٛاکھ مشورٕ، مےٚ دوٚپُس، وَلہٕ بہٕ کٕنَتھ ژٕ تٔمِس اِنسانَس یُس ژےٚ زبردستی آسی مار آسی دِوان، تٔمِسٕے کٕنَتھ بہٕ۔ دَپان، ییٚلہِ ہسا مےٚ یہِ کٕننہِ نی، اَتہِ آو مےٚ بیٚیہِ آر۔ مےٚ ہسا ژھٕنۍ یہِ آزادٕے کٔرِتھ، دوٚپمَس، گژھ، مےٚ کٔرٕکھ ژٕ کیٛاہ؟ آزاد۔ تہٕ مروان بن حکم سُنٛد دور چھُ آسان، أتھۍ منٛز چھُ ابو ہریرہ پتہٕ گژھان بٮ۪مار۔ ییٚلہِ أمِس ٲخری وقت چھُ واتان تہٕ یہِ چھُ آسان ودان۔ تہٕ لُکھ چھِس لگان وَنہِ، ابو ہریرہ، ژٕ کیٛازِ ودان؟ ژٕ چھُکھ موتَس کھوژان؟ نہ سا، موتَس چھُس نہٕ کھوژان کینٛہہ، بلکہِ یَتھ ہسا سفرَس پٮ۪ٹھ مےٚ گژھُن چھُ، سُہ سفر ہسا چھُ واریاہ بوٚڑ تہٕ کرٛیوٗٹھ سفر۔ زادِ راہ یُس مےٚ خرچہٕ چھُ سۭتۍ، سُہ چھُ واریاہ کم۔ یعنی عملہٕ چھِ مےٚ واریاہ کم، سفر چھُ واریاہ بوٚڑ۔ تہٕ مروان بن حکم اوس مدینہ منورُک یہِ گورنر، تہٕ أتھۍ دورس منٛز چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ جلیل القدر صحابی ییٚمہِ دُنیا انتقال گژھان۔ کبھی اے نوجوان مسلم تدبر بھی کیا تو۔